أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا قيل لهم آمنوا بما أنزل الله قالوا نؤمن بما أنزل علينا ويكفرون بما وراءه وهو الحق مصدقا لما معهم قل فلم تقتلون أنبياء الله من قبل إن كنتم مؤمنين. وإذا قيل لهم، بیٚیہِ ییٚلہِ تِمن وننہٕ چھُ یِوان، آمنوا بما أنزل الله، ایمان أنِو تتھ پٮ۪ٹھ یُس اللہ تعالیٰ ہن نٲزِل کوٚر۔ قالوا نؤمن بما أنزل علينا، تِم چھِ ونان، أسۍ چھِ ایمان انان تتھ پٮ۪ٹھ یُس اسہِ پٮ۪ٹھ نٲزِل کرنہٕ آو۔ ويكفرون بما وراءه، تمہِ بغٲر یہِ تہِ کینٛہہ چھُ، تتھ چھِ تِم انکار کران۔ وهو الحق مصدقا لما معهم، حالانکہ سُہ چھُ حق تصدیق کران تتھ یہِ تِمن نِش چھُ۔ قل، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، فلم تقتلون أنبياء الله من قبل، تیٚلہِ کیٛازِ چھِو تُہۍ اللہ تعالیٰ سٕنٛدۍ نبی شہیٖد کران اَمہِ برٛونٛہہ، إن كنتم مؤمنين، اگر تُہۍ ایمان وٲلۍ چھِو؟ یتھ آیتِ مبارکس منٛز چھُ اللہ تعالیٰ نبی کریم صلی اللہ علیہ وسلمن یہِ فرماوان کہِ یِمن یہوٗدٮ۪ن ییٚلہِ وننہٕ چھُ یِوان، ایمان أنِو تِمن کِتابن پٮ۪ٹھ یِم اللہ تعالیٰ ہن نٲزِل کٔر۔ تِم کِتاب چھِ انجیل، تورات، زبور، قرآن مجید تہٕ دیٖگر صحیفہٕ۔ قالوا، یہوٗد چھِ ونان اتھ جواب، نؤمن بما أنزل علينا، اسہِ حظ اوٚن ایمان یا أسۍ چھِ ایمان انان تتھ کِتابہِ یُس اسہِ کُن نٲزِل کرنہٕ آیہِ۔ یعنی أسۍ چھِ توراتس پٮ۪ٹھ ایمان تھاوان۔ ويكفرون بما وراءه، توراتس بغٲر یہِ تہِ چھِ، تتھ چھِ تِم انکار کران۔ یعنی اللہ تعالیٰ چھِ یتھ منٛز یہوٗدٮ۪ن ہُنٛد یہِ حسدُک تذکر کران کہِ یہوٗدٮ۪ن اوس حسد نبی کریم صلی اللہ علیہ وسلم سۭتۍ خصوٗصی طور پر کہِ یِم نبی کیٛازِ آیہِ سانہِ خاندان بغٲر بیٚیِس خاندانس منٛز۔ حسد موٗجوٗب کوٚر تِمو انکار کہِ أسۍ چھِنہٕ یہِ مانان، حالانکہ تِمو کوٚر انکار حضرت عیسیٰ علیہ الصلوۃ والسلام تہِ۔ رۄب بیان کران توراتس علاوٕ یُس تہِ کانٛہہ کِتاب چھِ، خصوٗصاً قرآن تہٕ انجیل، وهو الحق مصدقا لما معهم، یِم ہسا چھِ پوٚز، بیٚیہِ چھِ تصدیٖق کران تتھ کِتابہِ یۄس کِتاب یِمن نِش چھِ، یعنی یہوٗدٮ۪ن نِش۔ کہِ اتھ قرآنس منٛز تہِ چھِ ییٚمہِ کتھِ ہُنٛد تذکر کرنہٕ آمُت کہِ تورات ہسا چھِ اللہ تعالیٰ سٕنٛز حق کِتاب، خۄداے سٕنٛدِ طرفہٕ نٲزِل کرنہٕ آمٕژ کِتاب۔ ییٚلہِ قرآنس منٛز امیُک تذکر چھُ کہِ تورات چھُ خۄداے سٕنٛز کِتاب، یِتھ پٲٹھۍ یِم تورات چھِ مانان، یِتھ پٲٹھۍ پزِ یہِ تہِ یِمن مانُن کہِ قرآن چھُ اللہ تعالیٰ سٕنٛز کِتاب۔ نمبر 1۔ نمبر 2، نبی کریم صلی اللہ علیہ وسلمس اللہ تعالیٰ مخاطب کٔرِتھ فرماوان، قل، فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، یِمن یہوٗدٮ۪ن، اگر تۄہہِ توراتس پٮ۪ٹھ ایمان چھُو، اگر تۄہہِ تورات چھِ نٲزِل کٔرمٕژ اللہ تعالیٰ ہن حضرت موسیٰ علیہ الصلوۃ والسلام، تتھ توراتس منٛز چھِ اللہ تعالیٰ ہن حُکم کوٚرمُت توحیٖدُک۔ تتھ توراتس منٛز چھُ اللہ تعالیٰ ہن حُکم کوٚرمُت کہِ نبی زٲنۍزِہوکھ برحق خۄداے سٕنٛدۍ۔ یِم چھِ لُکن خٲطرٕ خصوٗصی طور پر اللہ تعالیٰ سٕنٛدۍ منتخب کرنہٕ آمٕتۍ، چُننہٕ آمٕتۍ برگزیدٕ پیغمبر، یِم خاص مِشنہٕ خٲطرٕ چھِ یِوان لُکن برونٛٹھ کَنہِ، لُکن خۄداے سٕنٛز وَتھ ہاونہٕ خٲطرٕ۔ اگر تُہۍ توراتس پٮ۪ٹھ ایمان چھِو تھاوان، تیٚلہِ چھُ سوال، فلم تقتلون أنبياء الله من قبل، تیٚلہِ کیٛازِ ٲسِو تُہۍ قتل کران اللہ تعالیٰ سٕنٛدۍ نبی ییٚمہِ برونٛہہ؟ خطاب چھُ یہوٗدٮ۪ن، یِم مدیٖنس منٛز ٲسۍ تَمہِ وِزِ موٗجوٗد۔ تِمو چھِنہٕ نبی قتل کٔرمٕتۍ تَمہِ وِزِ، شہیٖد کٔرمٕتۍ، بلکہِ یُس واقعہ چھُ گژھان، یہِ چھِ تِہِنٛدۍ اسلاف کران، تِہنٛدۍ بُزرگ کران۔ مگر چوٗنٛکہِ یِم یہوٗدۍ ٲسۍ تِمن حمایت کران، تِہنٛزِ کتھِ تصدیٖق کران کہِ یِم سٲنۍ یِم زِٹھۍ چھِ، تِم ٲسۍ حق۔ اللہ تعالیٰ چھُ یِمن تِہُنٛد اکھ واقعہ بیان کران۔ تُہنٛدۍ زِٹھۍ ٲسۍ نبیَن قتل کران۔ اگر تِم پٔزۍ ٲسۍ، تِم ٲسۍ ونان کہِ تورات چھِ خۄدا سٕنٛز کِتاب، أسۍ چھِ یِتھ پٲٹھۍ ایمان۔ تتھ منٛز ما اوس امیُک تذکرٕ کرنہٕ آمُت؟ تتھ منٛز اوس یہِ وننہٕ آمُت کہِ نبی چھِ خۄداے سٕنٛدۍ خاص بندٕ، تِمن پزِ نہٕ تۄہہِ تکلیف واتناوُن، مگر یہِ زاننہٕ باوجوٗد تہِ واتنوو تۄہہِ تکلیف تِمن۔ إن كنتم مؤمنين، اگر تُہۍ پٔزۍ پٲٹھۍ مومِن۔ گوٚو اتہِ چھُ معلوٗم سپدان کہِ تُہۍ چھِو نہٕ توراتس پٮ۪ٹھ ایمان تھاوان کینٛہہ، بلکہِ تُہۍ چھِو پنٕنۍ خۄد غرضی پٮ۪ٹھ پوٗرٕ یقیٖن کہِ ییٚتٮ۪س اَسہِ پنُن مقصد نیرِ، تٔتھۍ مقصدس پٔتۍ چھِ پکان۔ اللہ تعالیٰ چھِ امہِ پتہٕ بیٚیِس آیہِ کریٖمس منٛز بیان کران، وَلَقَدْ جَاءَكُمْ مُوسَىٰ بِالْبَيِّنَاتِ، اور یقیناً تۄہہِ برونٛہہ کُن آو حضرت موسیٰ علیہ السلام واضح دلائل ہٮ۪تھ۔ ییٚمہِ وِزِ اللہ تعالیٰ ہن تۄہہِ موسیٰ سٕنٛدِ ذٔریعہٕ فرعونس نِش نجات دیُتوٕ، سمندر کوٚرُکھ تُہنٛدِ خٲطرٕ، تتھ گٔے 12 وتہٕ، اللہ تعالیٰ ہن دیُت تۄہہِ نجات، تُہُنٛد دُشمن ڈُبوو اللہ تعالیٰ ہن سمندرس منٛز۔ تمہِ پتہٕ وٲتِو میدانس منٛز، تتہِ کھیٛانوو اللہ تعالیٰ من و سلویٰ، رۄبن کوٚرُکھ خاص انتظام سایُک، تریشہِ ہُنٛد انتظام کوٚر اللہ تعالیٰ ہن حضرت موسیٰ سٕنٛدِ دستِ مبارکہٕ سۭتۍ۔ اتھ پلس چھُ موسیٰ علیہ السلام عصا سۭتۍ دِوان ژٔنٛڈ، تتھ چھِ 12 جۄیہِ تہٕ 12 کۄلہٕ نیران۔ یِم تمام واضح دلائل، اگر تُہۍ پٔزۍ چھِو، صحیح معنی منٛز چھِو کہِ اسہِ حظ چھِ ایمان، تیٚلہِ کیازِ گوٚو یہِ واقعہ؟ کُس واقعہ؟ ثم اتخذتم العجل من بعده۔ حضرت موسیٰ سٕنٛدۍ سٲری دلائل وٕچھِو تُہۍ۔ تُہۍ گوٚژھوٕ وۄنۍ تہٕ حضرت موسیٰ خۄداے سُنٛد واقعی نبی، تُہۍ گٔژھِو نہٕ دٔچھُن کھووُر نژٕنۍ۔ مگر تَمہِ پتہٕ ہسا کٔروٕ تۄہہِ کٲم، یُس ووٚژھ اوس، سۄنہٕ سُنٛد ووٚژھ تۄہہِ بنوومُت، سُہ بنوو تۄہہِ پنُن معبوٗد۔ کیٛاہ بنووُ؟ وأنتم ظالمون، تُہۍ ٲسِو ظٲلِم، ظُلم کرن وٲلۍ۔ کہِ موسیٰ ہس پٮ۪ٹھ یِم معجزات ٲسۍ، دستِ مُبارک اوس بغلس منٛز نِوان، کسس منٛز نٮ۪بر ییٚلہِ کران، زن تہِ اوس بالکل نپ نپ تارُک یہِ زوٗن آسان چمکان۔ یِم تمام واقعات، سرپھ اوس بنان عصا، یہ سارے چیزیں دیکھ کر پھر آپ گوسالہ پرستی میں مبتلا ہو گئے۔ اکھ ووٚژھ بنوو تۄہہِ پنُن معبوٗد۔ وَإِذْ أَخَذْنَا مِيثَاقَكُمْ، دوٚیِم چیٖز، بیٚیہِ ییٚلہِ اَسہِ روٚٹ تۄہہِ وعدٕ، کیٛاہ وعدٕ؟ تۄہہِ ہسا چھُو حضرت موسیٰ علیہ الصلوۃ والسلام خۄداے سُنٛد نبی مانُن، توحیٖد اختیار کرُن، مگر تَمہِ پتہٕ کٔرٕو تۄہہِ لاپروٲہی بیٚیہِ۔ وَرَفَعْنَا فَوْقَكُمُ الطُّورَ، اَسہِ ہسا کوٚر تۄہہِ پٮ۪ٹھ کوہِ طور تھوٚد۔ کَمہِ موٗجوٗب؟ اگر نہٕ تُہۍ وۄنۍ مٲنِو، تیٚلہِ پاوو أسۍ یہِ کوہِ طور تۄہہِ پٮ۪ٹھ، أتھۍ تَل دباوو تُہۍ۔ خُذُوا مَا آتَيْنَاكُمْ بِقُوَّةٍ، رٔٹِو حظ تہِ یہِ اَسہِ تۄہہِ دیُتوٕ مضبوٗطی سان، یعنی اَتھ پٮ۪ٹھ کٔرِو عمل۔ وَاسْمَعُوا، بیٚیہِ بوٗزِو غورٕ سان، بیٚیہِ بوٗزِو کیٛاہ چھُ اللہ تعالیٰ سُنٛد حُکُم، کیٛاہ چھُ حضرت موسیٰ علیہ الصلوۃ والسلام بیان کران۔ مگر اَتٮ۪س تہِ کٔرٕو تۄہہِ خۄداے سٕنٛز نافرمٲنی، اَتہِ تہِ گٔیِو تُہۍ پنٕنۍ خواہشات غٲلب۔ کیٛاہ؟ قَالُوا سَمِعْنَا وَعَصَيْنَا، تۄہہِ ہسا ووٚنوٕ، اَسہِ حظ بوٗز تہٕ اَسہِ کٔر نافرمٲنی۔ یعنی أسۍ چھِ بوزان مگر عمل چھِنہٕ کران۔ اللہ تعالیٰ بچٲیِن۔ شاید وٕنکٮ۪ن یۄس اَسہِ اللہ تعالیٰ سٕنٛز نافرمٲنی چھِ گژھان، أسۍ ما چھِ اَتھ منٛز مُبتلا تہٕ مُبتلا سپدان یَتھ حُکمَس تحت؟ ییٚمہِ وِزِ أسۍ کانٛہہ کَتھ چھِ بوزان، خصوٗصاً قرآن و حدیث، قرآنُک خطاب، قرآن سُنٛد کانٛہہ کلام، رۄب سُنٛد حُکُم، أسۍ چھِ بوزان۔ مقصد کیٛاہ چھُ بوزنُک؟ عمل کرنُک۔ مگر شاید چھُ گژھان سمعنا وعصینا، أسۍ چھِ اَکہِ کَن بوزان، پَتہٕ چھِنہٕ تَتھ پٮ۪ٹھ عمل کران۔ یِہوٚے اوس یہوٗدٮ۪ن ہُنٛد اکھ طرز، تِم ٲسۍ بوزان مگر عمل ٲسۍ نہٕ کران۔ تَتھ اوس وجوٗہات، وَأُشْرِبُوا فِي قُلُوبِهِمُ الْعِجْلَ بِكُفْرِهِمْ، تِہنٛدٮ۪ن دِلن منٛز ٲس تِہنٛدِ کُفرٕ سبب ؤژھۍ سٕنٛز محبت برنہٕ آمٕژ۔ ؤژھۍ سٕنٛز محبت، یعنی تَمہِ پتہٕ تہِ اوس تِمن خیال تٔتھۍ کُن، یُس اَسہِ سُہ ووٚژھ بنایو سۄنہٕ سُنٛد، تَتھ منٛز یُس پھۄکھ ترٛایو، تٔمۍ لاگیو کَتھٕ کَرٕنۍ، تٔمۍ لاجے کرٛٮ۪کہٕ دِنۍ، سُے اوس سون معبوٗد۔ حالانکہ حضرت موسیٰ ہن کوٚر سُہ ختم، سوٗر بنوونس، سُہ ترٛووُکھ ہواہس منٛز، سُہ گوٚو سمندرس منٛز تٔمۍ سُہ سوٗر، مگر یہِ محبت گوٚو نہٕ ختم۔ قل بئس ما یأمرکم بہ ایمانکم۔ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، واریاہ بُرٕ چھُ سُہ چیٖز ییٚمیُک تُہُنٛد ایمان حُکم چھُ کران، سُہ حُکم کیٛاہ چھُ کران؟ یعنی ایمان چھُ تُہُنٛد کمزور۔ اگر ایمان مضبوٗط آسہِ ہا، تیٚلہِ دِیہِ ہا نہٕ تُہُنٛد ایمان یہِ تعلیٖم غلط کامہِ کرنُک۔ ییٚمِس یوٗت ایمان مضبوٗط چھُ آسان، سُہ چھُ خۄداے سٕنٛدِ حُکمَس پٮ۪ٹھ مضبوٗط۔ سُہ چھُنہٕ نبی کریم صلی اللہ علیہ وسلم سٕنٛز نافرمٲنی کران۔ اگر تُہۍ واقعی حضرت موسیٰ سٕنٛدۍ پیروکار چھِو، تیٚلہِ گوٚژھ نہٕ تُہُنٛد ایمان یوٗت کمزور آسُن کہِ تُہۍ گٔژھِو نہٕ یِمن بُرٲیَن منٛز مُبتلا گژھٕنۍ۔ تِم بُرٲے یِم پتھ کُن بوٗز اَسہِ یا وٕنکیٚن مےٚ تۄہہِ عرض کوٚر، إن كنتم صادقين، پٔزۍ پٲٹھۍ اگر تُہۍ مومِن چھِو۔ اَتھ منٛز چھِ اَسہِ تہِ درس، چوٗنٛکہِ أسۍ چھِ ایمان وٲلۍ، اَسہِ چھُ کلمہٕ پوٚرمُت لا إله إلا الله محمد رسول الله صلی اللہ علیہ وسلم۔ کلمہٕ پرنہٕ پتہٕ چھِ اَسہِ پٮ۪ٹھ بٔڑ بار ذمہ دٲری بنان، یِمن آیتن مبارکن مطابق یہِ معلوٗم سپدان کہِ أکِس ایمان وٲلِس پٮ۪ٹھ چھِ ایمان اننہٕ پتہٕ اعمالِ صالحہ کرٕنۍ، نبی کریم صلی اللہ علیہ وسلم سُنٛد طرزِ زندگی مطابق زندگی گُزارٕنۍ۔ اللہ تعالیٰ دِیِن اعمالِ صالحہ کرنُک توفیق۔ وآخر دعوانا أن الحمد لله۔